ہیلو۔ ٹھیٖک چھکھے؟ ہیلو۔ گوٚو، دوٚپمَے ٹھیٖک چھکھا؟ ہاں؟ ٹھیٖک چھکھے؟ اَوا، ٹھیٖک پٲٹھۍ۔ اچھا، اچھا، بہٕ حظ چھُس کۄلگامہِ۔ تہٕ کَتہِ چھِو؟ کۄلگامہِ ہا، کۄلگام، تَتہِ چھُ ہیڈ وٕنیُک ڈاکٹر چھُ۔ کۄلگامہِ ہے۔ تہٕ کَتہِ چھِو؟ کۄلگامہِ ہے۔ کۄلگامہِ؟ اَوے، تَتہِ چھُ ہیڈ وٕنیُک ڈاکٹر، سُہ دی نظر وۄنۍ 3 بجہِ۔ ہاں؟ اَوے، 3 بجہِ دی سُہ نظر، 3 بجہِ۔ 3 بجو؟ اَوے، ہیڈ وٕنیُک ڈاکٹر۔ اَدٕ سُہ کَرِ ہا کیٛاہ ایڈمِٹ؟ ناے، سُہ دی نظر پتہٕ وَنہِ۔ ہیلو۔ ہیلو، دوٚپمَے پتہٕ وَنہِ، مےٚ چھےٚ نیٖد چھکس۔ ڈاکٹرن کیٛاہ ووٚنُے؟ سُہ وَنہِ 3 بجہِ۔ ہیلو۔ وۄنۍ وَنو بٔنۍ کِنۍ، دوٚپمَے۔ ہیلو۔ ہیلو، دوٚپمَے 3 بجہِ، 3۔ ژےٚ چھےٚ وۄنۍ 3 بجہِ تام أتی پرٛارُن؟ اَوَے، اَوَے، 3 بجہِ کَر ژٕ۔ ہاں؟ اَوَے، اَوَے۔ 3 بجہِ یِیو۔ اَوَے، 3 بجہِ ییٚتھٮ۪ن۔ ہیلو۔ چوک۔ ہیلو۔ ہتا یَتھ حظ چھِ ٹاورٕے، 3 بجہِ ہا یی، 3 بجہِ اوٚت چھُ یی، ییٚتٮ۪ن یِم گاڑِ نیران چھِ ہورٕ کٲشۍ گوٚنٛڈ، اوٚت چھُ بیٚہان۔ أتھی چھا بیٚہان؟ اَوَے، ییٚتٮ۪ن ہور گاڑِ نیران چھےٚ کٲشۍ گوٚنٛڈ، أتی یورٕ وَسوُنُے، أتی ییٚلہِ کٲشۍ گوٚنٛڈ کُن گژھان، أتۍ چھَسٕے۔ تَتھ بونہِ ما ہیٚرمٮ۪ن، ہا؟ بہٕ چھَس دَپان، ژےٚ کیٛاہ ووٚنہی، ژےٚ کیٛاہ ووٚنہی؟ 3 بجہِ وَن چھُ، 3 بجہِ۔ 3 بجہِ یِما بہٕ؟ 3 بجہِ دِتُن یا 3 بجہِ کَرٕ بہٕ فون، أمۍ کیٛاہ ووٚن؟ اچھا، اچھا۔ اَوَے، اَدٕ کیٛاہ؟ اَدٕ صحت چھا ٹھیٖک؟ اَوَے، اَوَے۔ اَوَے، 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 کیٛاہ اَندیوا کینٛہہ؟ ہاں؟ اَندیو سا کینٛہہ؟ ہتا وَہانُو۔ ہاں؟ ہتا اورٕ پیوٗنٛت نا وَہانُو۔ ژٕ اوس وَنان خیرَس۔ ہاں؟ اورٕ پیوٗنٛت، دوٚپمَے اورٕ پیوٗنٛت۔ اچھا، صحت چھا ٹھیٖکٕے؟ اَوَے، اَوَے۔ اچھا، نہِ بیٚہہ خۄدایَس حوالہٕ۔ اچھا، نہِ بیٚہہ۔ 3 بجہِ یِمو اوٗرۍ۔ ہے، ناے، بہٕ